السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز ذایقہٕ دار گنٛڈٕ آنٛچار۔ گنٛڈٕ آنٛچار بَناونہٕ باپتھ زٕلہٕ بہٕ گۄڈٕ یِم گنٛڈٕ۔ وٕچھتو آز کَمہِ طریٖقہٕ بَناوٕ بہٕ گنٛڈٕ آنٛچار۔ وۄنۍ نِکراو بہٕ یِم گنٛڈٕ زٲوِلۍ زٲوِلۍ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِمَن گرم آب۔ گرم آب چھُ مےٚ تھوٚومُت لٲگِتھ لیٚجہِ منٛز۔ چھِ مےٚ واریاہ زٲوِلۍ زٲوِلۍ کتراوٕنۍ۔ کُنہِ ساتہٕ ییٚلہِ اِنسان آوریرَس منٛز چھِ آسان، جلدی جلدی چھِ گنٛڈٕ آنٛچار بَناوان تہٕ بَتہٕ ہن چھِ کھٮ۪وان۔ گنٛڈٕ مۄکلٲے مےٚ کترٲوِتھ۔ وۄنۍ ترٛاوَکھ بہٕ یِم گرٛٮ۪کہٕ دِونِس آبَس منٛز۔ مگر گرٛٮ۪کہٕ دِوُن آب ترٛاونہٕ برٛونٛہہ کَڑٕ بہٕ گۄڈٕ یِمَن چھۄکہٕ ہن اَکھ۔ بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یِم ٹوٗکرِ منٛز۔ گنٛڈَن کٔڑ مےٚ چھۄکہٕ ہن۔ وۄنۍ کیٛاہ ترٛاوٕ بہٕ یِمَن گرٛٮ۪کہٕ دِوُن آب۔ وۄنۍ ترٛاوٕ بہٕ یِم گنٛڈٕ یَتھ سرپوشَس منٛز، بسم اللہ کٔرِتھ۔ وۄنۍ تُلہٕ بہٕ یہِ نُن چمچہٕ اوٚڑ، یہِ ترٛاوٕ بہٕ یَتھ چھٔکِتھ۔ بہٕ تُلہٕ یہِ گرم آب بانہٕ، یہِ ترٛاوٕ بہٕ یَتھ بسم اللہ کٔرِتھ منٛز یہِ آب ہن۔ تہٕ یَتھ تھاوٕ بہٕ تانٮ۪تھ ٹھانٛڈ۔ 5 مِنٹَن دِمہٕ بہٕ یَتھ دَم، تیٖتِس کالَس اَنہٕ بہٕ دانہِ وَل تُل۔ یورٕ چھِ یَتھ پھُلَے، وۄنۍ ژَٹہٕ بہٕ یَپٲرۍ یَپٲرۍ یَتھ یہِ دانہِ وَل۔ پھُلی دار ژَٹہٕ نہٕ بہٕ کینٛہہ۔ دانہِ وَل تُل اوٚن مےٚ پنٛنہِ آنٛگَن وارِ منٛز، یَتھ کَرٕ بہٕ لۄکُٹ لۄکُٹ۔ یہِ چھُ مےٚ واریاہ زٲویُل کَرُن۔ یہِ چھِ گنٛڈٕ آنٛچارَس وٕچھنَس منٛز تہِ نزاکت بخشان تہٕ کھٮ۪نَس منٛز تہِ چھِ سٮ۪ٹھٕے لطف دِوان۔ دانہِ وَل کوٚر مےٚ لۄکُٹ لۄکُٹ۔ وۄنۍ تُلہٕ بہٕ گنٛڈَن ٹھانٛڈ تھوٚد۔ یِم تُلَکھ بہٕ بیٚیہِ ییٚمہِ منٛز مۄٹھ دِتھ۔ ترٛاوَکھ بہٕ یِم یَتھ ٹوٗکرِ منٛز۔ أتھۍ منٛز تھاوَکھ بہٕ فی الحال یِم پَشپاوٕنۍ۔ وٕچھتو گنٛڈٕ کیٛاہ گٔے سفید برف ہی۔ بیٚیہِ درٛایہِ گنٛڈَن یہِ کرٛٮ۪ٹھ وٮ۪ٹھ سٲرٕے نٮ۪بَر اَمہِ گرم آبہٕ سۭتۍ۔ گنٛڈَن کیٛاہ درٛاو یہِ لیٚدُر آب۔ وۄنۍ تھاوَن بہٕ یہِ ٹوٗکٕر یَتھ ترٛامہِ پٮ۪ٹھ 2-3 مِنٹَن، ییٖتِس کالَس یَتھ یہِ آب ہن خۄشِک گژھِ۔ یِم چھِ پوٗرٕ پٲٹھۍ پَشپاوان۔ گنٛڈٕ پَشپییہِ، وۄنۍ ترٛاوٕ بہٕ یِم یَتھ سَرپوشَس منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یہِ زیٖرِ پھوٚل، یہِ ترٛاوٕ بہٕ اَتھَس منٛز۔ بسم اللہ الرحمن الرحیم۔ یَتھ دِمہٕ بہٕ موٗرَن، اَمہِ سۭتۍ چھُ مُشُک نیران زیادٕ پَہَن زیٖرِس۔ یہِ زیٖرِ پھوٚل ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ چھٔکِتھ۔ سۭتی ترٛاوٕ بہٕ یَتھ نُنہٕ اوٚڑ چمچہٕ، مرژٕوانٛگَن اوٚڑ چمچہٕ۔ یہِ ہیٚکہِ اِنسان پَنٕنہِ مِزاز مُطٲبِق ترٛٲوِتھ، یُس یوٗتاہ کھٮ۪وان آسہِ، سُہ تیوٗتاہ ہیٚکہِ ترٛٲوِتھ۔ وۄنۍ رَلاوَن بہٕ یہِ پوٗرٕ پٲٹھۍ۔ نوٗن تہٕ مرژٕوانٛگُن گژھِ یَتھ رَلُن۔ پٮ۪ٹھٕ ترٛاوٕ بہٕ اَتھ وۄنۍ یہِ دۄدٕ ہن۔ بسم اللہ الرحمن الرحیم۔ زامُت دۄد چھِ کھنٛجہِ ہیوٗ۔ اَتھ چھُنہٕ آب واب کینٛہہ، زامُت دۄد تہِ گژھِ پوٗرٕ موٚٹ آسُن۔ یہِ زامُت دۄد ہن تہِ ترٛاوٕ بہٕ اَتھ سٲرٕے۔ یہِ رَلاوَن بہٕ آرام سان، پوٗرٕ گژھِ یہِ مِکٕس گژھُن۔ یہِ زامُت دۄدار گنٛڈٕ آنٛچار چھِ بَچہٕ سخت پسنٛد کران۔ بَڑٮ۪ن تہِ چھِ یہِ خۄش لگان۔ یہِ چھِ بَنان اکھ بہتریٖن نعمت۔ بیٚیہِ چھَنہٕ یَتھ زیادٕ محنت تہِ لگان کینٛہہ، رَنُن چھُنہٕ یہِ پٮ۪وان کینٛہہ۔ یہِ چھُ نیوٗلٕے گنٛڈٕ یِوان استعمال کرنہٕ گنٛڈٕ آنٛچار باپتھ۔ شوقہٕ سان ییٚلہِ بَناوو، یہِ چھِ بَڑٕ مَزٕدار گژھان۔ یہِ ترٛوو مےٚ اَتھ زامُت دۄد تہِ، یہِ رَلوو مےٚ وۄنۍ اَتھ۔ وۄنۍ چھُ مےٚ تھوٚمُت یہِ ہوٚکھ پُدیٖنہٕ، یہِ تہِ ترٛاوٕ بہٕ اَتھ، بسم اللہ کٔرِتھ۔ یہِ پُدیٖنہٕ پوڈَر تہِ رَلاوٕ بہٕ یَتھ۔ وۄنۍ رَلاوٕ بہٕ یَتھ یہِ دانہِ وَل تہِ۔ بسم اللہ الرحمن الرحیم۔ اگر کانٛہہ یژھِ یَتھ گنٛڈٕ آنٛچارَس، نہ، یَتھ گژھِ مَرژٕوانٛگُن زیادٕ آسُن، سُہ ترٛایہِ زیادٕ یَتھ۔ أسۍ چھِ اَتھ کَمٕے پَہَن مَرژٕوانٛگُن ترٛاوان، أسۍ چھِنہٕ یہِ زیادٕ وۄزُل کران کینٛہہ۔ وۄنۍ وٕچھِ بہٕ یَتھ نوٗن، بیٚیہِ وٕچھِ بہٕ ٹیسٹ کیُتھ گوس۔ نوٗن تہِ چھُ یَتھ گوٚمُت برابر۔ گنٛڈٕ آنٛچار چھُ گوٚمُت بَڑٕ سپیشل۔ گنٛڈٕ آنٛچار گوٚو تیار۔ وۄنۍ ہٮ۪کو یہِ ژۄچہِ سۭتۍ یا بَتَس سۭتۍ کھٮ۪تھ۔ کینٛہہ چھِ اَتھ چمچہٕ چمچے پَتہٕ کھٮ۪وان اَتھ دۄدٕ دار گنٛڈٕ ژیٚٹِس۔ یہِ گنٛڈٕ ژیوٚٹ چھِ خاص گنٛڈٕ ژیوٚٹ۔ یہِ چھِ پکوڑن سۭتۍ تہِ یِوان کھٮ۪نہٕ، ٲلوٕ مۄنٛجن سۭتۍ تہِ یِوان کھٮ۪نہٕ، ژۄچہِ سۭتۍ تہِ یِوان کھٮ۪نہٕ، بَتَس سۭتۍ تہِ یِوان کھٮ۪نہٕ۔ وۄنۍ پھِرٕ بہٕ یہِ بانَس منٛز۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، تیٚلہِ کٔرۍزیون چینل لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍزیو چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ أسۍ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ حافظ۔